آہ خۄداے، أمۍ سوٗدرَن تہِ کھیٚیہِ۔ آز مانَس نہٕ بہٕ کینٛہہ۔ آز پیٚیِن مےٚ رۄپیَس 10,000 بیٚیہِ دِنۍ وٲرۍسٮ۪ن۔ بوٗزتھا؟ آز مانَس نہٕ بہٕ کینٛہہ۔ ہا، ہا، ژٕ کیٛازِ بیوٗٹھُکھ ژوٗرِ؟ ہا، کٔرِو، کیٛازِ بیوٗٹھُکھ ژوٗرِ؟ ہے، بہٕ اوسُے کھہَس پٮ۪ٹھ۔ نہ، ژےٚ بیوٗٹھُس۔ پَکہٕ۔ کھٔٹِتھ بیوٗٹھُس نہٕ۔ نہ، تَتہِ کیٛاہ چھُے کھہَس پٮ۪ٹھ؟ تَتہِ کیٛاہ روٗدُے وۄنۍ ژےٚ؟ تَتہِ کیٛاہ روٗدُے؟ تٔمِس چھُ غرض شاید پونٛسہٕ کھٮ۪نَس۔ بوٗزتھا، مگر دِمہٕ سا بہٕ کھٮ۪نہٕ تہٕ تھوٚو مےٚ أمِس حِساب جوٗرِتھ۔ بوٗزتھا، 27، 28مہِ چھُ اوس أمِس بیٚیہِ یُن۔ بہٕ نَے دِمَس یِم پونٛسہٕ کھٮ۪نہٕ۔ أمِس کھٮ۪مہٕ بہٕ وۄنۍ آز ہٮ۪مہٕ بہٕ أمِس وۄنۍ زٔمیٖن برابر۔ ہو، اَژھ، گٔے، وۄنۍ بیوٗٹھکھا أتھی ؤٹِس منٛزٕے؟ بیوٗٹھکھا وۄنۍ ؤٹِس منٛزٕے؟ ژےٚ چھُے غرض یِم پونٛسہٕ کھٮ۪نَس، مےٚ باسان۔ ؤنِو حظ، خۄجہِ صٲب۔ ہوٚتٮ۪تھ بیٚہہ، ہوٚتٮ۪تھ بیٚہہ، ہوٚتٮ۪تھ بیٚہہ، ہوٚتٮ۪تھ بیٚہہ۔ ژےٚ کیٛازِ دِتِتھ نہٕ یِم پونٛسہٕ؟ ہاں؟ ہَتہٕ حظ، سُہ آو نہٕ درٛالٕے وٕنہِ تہٕ مےٚ چھِی نہٕ تِم پونٛسہٕ دِتمٕتۍ ژےٚ۔ تٔمۍ تھٲیے اوترٕ 10 دۄہ ٹایم تہٕ تٔمۍ ہیوٚو نہٕ پانَے پَتہٕ۔ نہ، گۄڈٕ تھوٚوُتھ ژےٚ مےٚ رٮ۪تھ ٹایم، پَتہٕ تھٲیِتھ 15 دۄہ ٹایم، پَتہٕ تھٲیِتھ 10 دۄہ ٹایم، آز گٔے بیٚیہِ 15 دۄہ۔ مےٚ کیٛاہ چانٮ۪ن درٛالَن سۭتۍ کَرُن؟ تۄہہِ چھَو نا یہِ عقل؟ ییٚتیُک درٛال چھُ گژھان نٮ۪بر، تَتہِ چھُ اَنان زَنانہٕ، تَتہِ کِس درٛالَس سۭتۍ مَشوَرٕ کٔرِتھ۔ یہِ چھا پَتہ کٲنٛسہِ، یِمَن چھا کٔرِتھ، یِمَن کَتہِ چھُ مول موج، یِمَن کُس چھُ وٲرِث دار؟ تِمَن چھِنہٕ گَرٕ تہِ تَتہِ آسان۔ ژَلہِ نہٕ، اَدٕ کیٛاہ کَرنیو؟ کٔمۍ سٕنٛز کوٗر چھِ، کَتِچ چھِ، بایو ڈاٹا کیٛاہ چھُ أمۍ سُنٛد، ناو کیٛاہ چھُس مٲلِس؟ یہِ کَتہِ چھُ پَتہ؟ بہٕ زانَے نہٕ درٛال وال کینٛہہ، بہٕ چھُسے نہٕ تَتھ بنٛد کینٛہہ۔ ژٕ ہاو مےٚ وۄنۍ زٔمیٖنٕے۔ اگر پُلیٖس بوزِ نا تِمَن، نار کَڑٮ۪کھ کَنو کِنۍ۔ تِم نے اَنہٕ کھَچَن چھۄڑان چھِ، یِم ماجَن منٛز چھِ آسان۔ ژٕ کَر کٲم نا، مےٚ چھُ ییٚتہِ حِساب تھوٚمُت لیٖکھِتھ، وۄنۍ اَنہِ نہٕ کینٛہہ، وۄتھ تھوٚد، ژٕ تُل مےٚ یہِ سامان اوٗرۍ تہٕ مےٚ ہاو زٔمیٖن۔ پَکھ۔ یے گوٚو، ژےٚ چھُے غرضٕے کیٛاہ تانٮ۪تھ۔ پَکھ سا، رَٹ سا، تُل سا یہِ۔ تُل سا یہِ سامان پامان ژٕ۔ قلم گژھِ آسُن سۭتۍ، بٔہی خط گژھِ آسُن سۭتۍ۔ نہ، ہۄتھ منٛز حظ چھِ مےٚ تِم بٔہی خط۔ پَکھ سا۔ پَکھ سا۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اہن حظ، اہن حظ، خۄش پٲٹھۍ، خۄش پٲٹھۍ۔ ٹھیٖک پٲٹھۍ، تُہۍ ٹھیٖک؟ اہن حظ، اہن حظ، شُکُر، شُکُر۔ چھا أتھۍ تہِ یِوان پَتہٕ؟ پَکہٕ۔ پَکھ سا، ہاو سا مےٚ ژٕ زٔمیٖن۔ دِ بیگ یوٗرۍ، دِ بیگ یوٗرۍ۔ وَن کَپٲرۍ کیٛاہ چھِ؟ یہِ کیٛاہ حظ چھُ ہُمہِ برٛٮ۪نہٕ پٮ۪ٹھ؟ تہٕ مےٚ نیوٗ حظ ییٚتنٕے حظ چھُ تِم ژےٚ سۄ پٲر ٲسٕے نا؟ سۄ حظ ٲس مےٚ بیٚیہِ سٕنٛز، سۄ ہٹٲو مےٚ۔ سۄ دِژ مےٚ تٔمِس واپس۔ تہٕ نیر ژٕ خۄدایَس حوالہٕ، نیر۔ خۄدایَس، یَتھ کوٚر مےٚ قبضہٕ۔ وۄنۍ یہِ چھُے، تہِ چھُ ییٚتنٕے مۄکلیووُے حظ۔ نیر۔ بہٕ حظ نیرٕ وۄنۍ۔ بہٕ وٕچھِ ہا۔ خۄدکٔشی کَرٕنۍ بہتر۔ بہٕ وٕچھِ ہا، بہٕ وٕچھِ ہا، یہِ چھا برابر کِنہٕ ییٚمِس ووتھا ژرٛۄٹھ ٹھیٖکھٕے کِنہٕ کَمٕے۔ زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو تہٕ 11 گوٚژھ یَپٲرۍ۔ اَصٕل پٲٹھۍ، بوٗزتھا؟ أمِس ووٚتھ آز جان۔ آہ، خۄداے، أمۍ سوٗدرَن تہِ کھیٚیہِ یِم زٔمیٖنَس ڈاے مَرلہٕ۔ أمۍ درٛالَن تہِ کھیٚیہِ تِم 50,000۔ سُہ نیُک اوس فٲطِر، سُہ تہِ ژوٚل۔ وۄنۍ چھِ بہتر خۄدکٔشی کَرٕنۍ۔ أمۍ درٛالَن تہِ کھیٚیہِ تِم 50,000، یِم تہِ کھیٚیہِ یِم ڈاے مَرلہٕ۔ أمِس چھُ بہتر خۄدکٔشی کَرٕنۍ۔